سانہِ خٲطرٕ چھُ گژھان یہِ مُشکِل، سُہ چھُنہٕ مانان تہِ کِہیٖنۍ، دٮ۪مٲغی توجہ چھُ تَس کَم۔ السلام علیکم دوستو، بہٕ ہاوو تۄہہِ اکھ وائرل ویڈیو کلپ، یعنی فیاض سکارپیو چھُ، تٔمۍ سٕنٛدۍ مٲلۍ کیٛاہ ووٚن آز سوشل میڈیاہَس برٛونٛہہ کِنۍ۔ دوستو، یِم چھِ گرِ واریاہ پریشان۔ ویڈیو کلپ ہاونہٕ برٛونٛہہ وَنو بہٕ تۄہہِ کَتھ اکھ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرائب کرنَے چھُو تھوٚمُت، یہِ کٔرۍزیو سبسکرائب، کیٛازِکہِ یَتھ پٮ۪ٹھ چھِ کشمیٖر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو، بہٕ ہاوو تۄہہِ گۄڈٕنیتھ یہِ ویڈیو کلپَے۔ تہٕ یہِ چھُ سانہِ خٲطرٕ تہِ گژھان مُشکِل۔ مےٚ چھِ بٔچی اکھ، لۄکٕٹ بٔچی، 15مہِ پوٚرمُت۔ تَتھ چھُ پگاہ رِزَلٹ۔ تہٕ سانہِ خٲطرٕ چھُ گژھان یہِ مُشکِل، سُہ چھُنہٕ مانان تہِ کِہیٖنۍ، دٮ۪مٲغی توجہ چھُ تَس کَم۔ سُہ چھُ وَنان منٛزَے اورٕ یور تہٕ یورٕ اور۔ اچھا۔ تہٕ ہاسپِٹل واسپِٹل تُہۍ گٔمٕتۍ، مطلب، علاج وعلاج کرنومُت تَتھ؟ ہے، تَس حظ کوٚر اَسہِ علاج، مےٚ حظ لٲگۍ 20,000 رۄپیہِ تَس۔ گَرَس اوٚن نہٕ تِم فٲیدٕ کانٛہہ۔ مےٚ بوٗز اَکہِ دۄہ بیان وَترٕ گامہٕ، دوٚپُن، أمِس ہسا چھُ مٲلۍ أمۍ سٕنٛدِ دِژاو اوترٕ ویٖڈیوَس تہِ، تٔمِس ہسا چھُ رَبہٕ دٲرِس سُہ۔ مگر لوٗکھ آسَن وَنان واریاہ، أمِس آسَن مول موج رَبہٕ دٲرِس، یِم آسَن رۄپیہِ کھٮ۪وان۔ 10 پونٛسہٕ چھُنہٕ اَسہِ تَسُنٛد اِثبات گژھان کِہیٖنۍ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، فیاض سکارپیون مول کیٛاہ چھُ وَنان۔ یہِ چھُ وَنان، یُس یہِ میون نیٚچو فیاض سکارپیو چھُ، أمِس چھُ دِماغی توازن تھوڑا خراب۔ أمِس چھِ بَناوان لُکھ ویڈیو تہٕ اَسہِ چھِ گژھان گَرِکٮ۪ن واریاہ مُشکِل۔ أمِس چھِ اَکھ بیٚنہِ، یُس زَن 15مہِ چھِ یہِ وَنان پَران چھِ۔ دوستو، وۄنۍ چھِ کشمیٖر کٮ۪ن گُزٲرِش کَران یہِ فیاض سکارپیون مول کہِ أمِس ما بَنٲیِو مذاق کینٛہہ۔ بیٚیہِ چھِ وَنان فیاض سکارپیون مول کہِ لُکھ آسَن سونٛچان فیاض سکارپیو چھِ ذرا واریاہ پونٛسہٕ، یہِ چھِ دِوان گَرِکٮ۪ن، مگر أمۍ چھِنہٕ اَسہِ وٕنیُک تام کانٛہہ پونٛسَے دیُتمُت۔ اَسہِ چھِ واریاہ مُشکِلاتَن ہُنٛد سامنہٕ پٮ۪وان کَرُن۔ باقٕے دوستو، یَتھ ویٖڈیوَس مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، کومٮ۪نٛٹ سیکشَنَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھُو، یہِ تھٲیزیو سبسکرایب کٔرِتھ، کیٛازِکہِ یَتھ پٮ۪ٹھ چھِ کشمیٖر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔